قرآن ہیٚچھزیو، قرآن پٔرزیو ژۄن شخصن نِش۔ پننہِ دورِ حیٲتی اندرٕے کوٚر یہِ اعلان عظمت وٲلۍ پیغمبر صٲبس۔ من أربعة، ژۄن شخصن نِش۔ تِم ژور شخص کم چھِ؟ گۄڈٕنیُک چھُ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دوٚیِم چھُ حضرت سالم مولا۔ ترٛیٚیِم چھُ معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ اور ژوٗرِم چھُ ابی ابن کعب، یُس اتھ مجلس اندر تشریف فرما اوس۔ یعنی یِمن اوس زیادٕ قرآن مجیدُک علم۔ أمۍ تہِ بوٗز یہِ حضرت عمر ابن الخطاب سُنٛد یہِ سوال۔ وۄنۍ لوٚگ یہِ عرض کرنہِ، وۄنۍ لوٚگ یہِ عرض کرنہِ۔ أمۍ سمجھو حضرت عمر رضی اللہ تعالیٰ عنہ یِمو الفاظو سۭتۍ۔ تُہۍ چھِو تدبر تہٕ تفکر کیٛاہ اوس قرآن مجیدس منٛز۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے عمر رضی اللہ تعالیٰ عنہ، میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول، کیازِ تقوہُک یہِ مفہوم تہٕ معنی سمجھنہٕ خٲطرٕ چھُ اسہِ تٔتھۍ دورس کُن رجوع کرُن، قرون اولیٰ ہس کُن، یتھ دورس اندر قرآن مجید نازل گوٚو، کیازِ تِمے چھِ اصل تفسیر قرآن مجیدٕچ زانان۔ مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم ربنا لا تردنا بالخائبين. رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. یتھ واوٕ حالے ژونگ کُس زالے، یتھ واوٕ حالے ژونگ کُس زالے، تِلہٕ کنہِ زالٮ۪س علم تے دیٖن۔ پر کتھ ترٲوِتھ سۄ کتھ پالے، پر کتھ ترٲوِتھ سۄ کتھ پالے، سورُے علم چھُے الف لام میم۔ سورُے علم چھُے الف لام میم۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر تہٕ بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ اور بیٚیہِ سٕنٛدِ درود و سلام بے شمار تہٕ لاتعداد بالعموم امت مسلمہ اور بالخصوص سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری وتہٕ ہاو کِس تہٕ آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ، اور یِہُنٛد نامِ مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اَمِچ چھِ ابتداسٕے اندر بدستِ دعا زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دنیا والآخرہ، یعنی دنیا تہٕ آخرت خٲطرٕ بنٲوِن نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، مےٚ کٔر بیٚیہِ اَکہِ لٹہِ تۄہہِ برونٛٹھ کنہِ سۄے آیات مبارکہ تلاوت، یۄس آیات مبارکہ اللہ تعالیٰ سورہ بقرہس اندر چھُ بیان کران۔ یہِ آیات مبارکہ چھُ بڑٕ مشہوٗر امہِ اعتبار زِ اللہ تعالیٰ چھُ اتھ اندر رمضان المبارکُک پیغام تہٕ پیام دِوان۔ اللہ تعالیٰ چھُ اتھ آیات مبارکس اندر ماہ مبارکُک یِم روزٕ چھِ، یِمن روزن ہُنٛد پیغام تہٕ پیام دِوان۔ امی چھِ ییٚمہِ ساتہٕ أسۍ آیات مبارکس پٮ۪ٹھ اتھ غور کران چھِ، اللہ تعالیٰ چھُ اتھ اندر دۄن چیٖزن ہُنٛد تذکر کران۔ اللہ تعالیٰ چھُ اتھ آیات مبارکس اندر دۄن چیٖزن ہُنٛد تذکر کران۔ اکھ چھُ اللہ تعالیٰ بیان کران، کتب علیکم الصیام۔ اللہ تعالیٰ چھُ اکھ چیٖز بیان کران، کتب علیکم الصیام، زِ تۄہہِ پٮ۪ٹھ آیہِ ماہِ مُبارکٕچ روزٕ فرض کرنہٕ۔ اور دوٚیِم چیٖز چھُ اللہ تعالیٰ اتھ اندر یہِ کران بیان زِ لعلکم تتقون۔ اگر روزٕ تۄہہِ پٮ۪ٹھ فرض آیہِ کرنہٕ، مگر امیُک یعنی روزن ہُنٛد مقصد کیٛاہ چھُ؟ یعنی روزن ہُنٛد مقصد کیٛاہ چھُ؟ سُہ مقصد چھُ اللہ تعالیٰ یتھ اندر بیان کران، سُہ ؤنِتھ گوٚو لعلکم تتقون۔ یعنی دوٚیِم چیٖز سُہ گوٚو تُہۍ گٔژھِو روزٕ تھٲوِتھ تقویٰ اختیار کرن وٲلۍ آسٕنۍ۔ یعنی دوٚیِم چیٖز، روزن ہُنٛد مقصد چھُ تقویٰ۔ یعنی تۄہہِ گژھِ تقویٰ حاصل گژھُن۔ امی کوٚر بیان عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم۔ فرمووُکھ، من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ رمضان المبارکٕچ روزٕ ایمان تہٕ احتساب سان تھاوِ، یعنی مفہوم، ییٚمِس روزٕ تھٲوِتھ تقویٰ حاصل گوٚو۔ بیان کوٚر عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، غفر له ما تقدم من ذنبه۔ أمۍ سٕنٛدٮ۪ن تمام یِم صغیرہ گۄناہ آسن وُنیُس تام گٔمٕتۍ، اللہ تعالیٰ کرِ أمِس یِمن تمام تر گۄنہن مغفرت۔ چونکہ گُزشتہ جمعہس اندر کٔر مےٚ روزن ہٕنٛدِس فرضیتس متعلق تۄہہِ برونٛٹھ کینٛہہ چیٖز عرض۔ از کرو أسۍ انشاء اللہ تعالیٰ کوٗشش کہ دوٚیِم چیٖز یُس تقویٰ چھُ، مقصد چھُ روزن ہُنٛد، أسۍ کرو یہِ چیٖز سمجھنٕچ کوٗشش۔ اور امہِ خٲطرٕ چھُ اسہِ أکِس بیٚکِس پرٛژھُن کینٛہہ، یا اسہِ چھنہٕ تقویٰہس پانہٕ کانٛہہ تاویل کرٕنۍ کینٛہہ۔ اگر أسۍ یہِ تقویٰ وٕچھُن چھُ، تقویٰ کیٛاہ گوٚو، تمہِ خٲطرٕ چھُ اسہِ رجوع کرُن تتھ زمانس کُن، یتھ زمانس اندر قرآن مجید نازل گژھان اوس، یعنی قرون اولیٰ ہس کُن۔ تتھ دورس کُن چھُ اسہِ رجوع کرُن، یتھ دورس اندر صحابہ کبار رضوان اللہ تعالیٰ علیہم موجود ٲسۍ، یعنی یِہنٛدِس موجودگی اندر اللہ تعالیٰ ہن قرآن مجید نازل کوٚر۔ تُہۍ وٕچھِو، بے شمار جاین چھُ اللہ تعالیٰ ہن قرآن مجیدس اندر تقوہُک تذکر کوٚرمُت۔ اگر أسۍ وٕچھو سورہ بقرہ، یعنی دوٚیِم سورہ مبارک قرآن مجیدس اندر، گۄڈٕنیُک گوٚو فاتحہ، دوٚیِم گوٚو سورہ بقرہ۔ سورہ بقرہ کِس دوٚیمِس آیات مبارکس اندر چھُ اللہ تعالیٰ بیان کران، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یعنی یہِ چھِ سۄ کتاب یۄس ہدایتٕچ سبب بنہِ متقیٖنن ہٕنٛدِ خٲطرٕ۔ یعنی مفہوٗم، اگر تقویٰ کٲنٛسہِ اخذ کوٚر، اگر کٲنٛسہِ یہِ سمجھ تقویٰ کیٛاہ گوٚو، تِمنٕے کوٚر متقیٖن، پرہیزگار، تقویٰ شعار ناو حضرت رب العالمین۔ ییٚمہِ ساتہٕ أسۍ تفاسیر کھولان چھِ، بالخصوص سُہ مشہوٗر تفسیٖر یتھ ناو چھُ علامہ ابن کثیر، یعنی تفسیر ابن کثیر کہِ حوالہٕ اتھ سورہ بقرہ کِس دوٚیمِس آیات مبارکہ کِس تناظرس اندر ابن کثیر علیہ الرحمہ انان، فرماوان، دۄہ اکہِ لٹہِ اوس حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ قرآن مجید پران اور متقین اتھ تقویٰ کِس لفظس پٮ۪ٹھ اٹکیو۔ غور کرُن اتھ آیات مبارکس پٮ۪ٹھ، غور و خوض، تدبر تہٕ تفکر کرُن اتھ آیات مبارکس پٮ۪ٹھ کہ بہٕ کرٕ ہا تقویٰ مزید سمجھنٕچ کوٗشش۔ بہٕ کرٕ ہا تقویٰ مزید سمجھنٕچ کوٗشش۔ اتھ أکِس تقویٰ کِس لفظس پٮ۪ٹھ رُکیو حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ کیازِ یِمن صحابن تہٕ اسہِ قرآن پرنس اندر ٲس آسمان تہٕ زمین فرق۔ اتھ کیٛاہ ٲس؟ اتھ ٲس آسمان تہٕ زمین فرق۔ یِم ٲسۍ أکِس أکِس لفظس پٮ۪ٹھ تدبر تہٕ تفکر کران، مگر أسۍ چھِ روان، أسۍ چھِ روان یہِ قرآن مجید پران تہٕ تلاوت کران، پتہٕ کران شمار اسہِ کۭتیاہ ختمِ قرآن کٔرۍ۔ اصلس اندر چھُ الذین آتیناہم الکتاب یتلونہ حق تلاوتہ۔ اللہ تعالیٰ چھُ بیان کران تِم لوٗکھ یِمن یہِ قرآن مجید دِنہٕ آو، یِمن یہِ قرآن مجید، یِمو امہِ قرآن مجیدٕچ حق ادٲیی کٔر۔ یتلونہ حق تلاوتہ، تِمے لوٗکھ چھِ، تِم چھِ امہِ کِس تلاوتس سۭتۍ تہِ حق ادٲیی کران۔ یعنی تِم چھِ تلاوت کران تدبر تہٕ تفکر سان۔ اگر أسۍ مثال وٕچھو نا، مثال حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ، مورخو لیوٗکھ سورہ بقرہ، سورہ بقرہس پٮ۪ٹھ تدبر، تفکر کران کران لٔگۍ 2.5 ؤری حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ۔ سورہ بقرہ یُس ڈاین پارن پٮ۪ٹھ مشتمل چھُ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، مورخو لیوٗکھ سورہ بقرہس پٮ۪ٹھ تدبر تہٕ تفکر کران کران لٔگۍ مکمل 8 ؤری حضرت عبداللہ ابن عمر صٲبس رضی اللہ تعالیٰ عنہما۔ چھُ تدبر کتھ چھِ ونان۔ اور پانہٕ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ صٲبس، حضرت عمر ابن الخطاب صٲبس لٔگۍ قرآن مجیدس اندر یہِ سورہ بقرہ تلاوت کران کران تقریباً پننہِ زندگی ہٕنٛدۍ 12 ؤری۔ کٔژ حض ؤری؟ 12 ؤری۔ یہِ اوس تدبر تہٕ تفکر قرآن مجیدس پٮ۪ٹھ۔ بہٕ وَنہٕ بیٚیہِ، الذين آتيناهم الكتاب يتلونه حق تلاوته۔ پٔزۍ پٲٹھۍ یِمو یہِ قرآنِ مجیٖد زون، اَمہِ قرآنِ مجیٖدُک اقدار، اَمیُک ویلیو، اَمیُک وزن یِمو سمجھ۔ اللہ تعالیٰ کران بیان، حق تلاوته، تِمے چھِ اَمہِ قرآنِ مجیٖدٕچ تلاوتٕچ حق ادٲیی کران۔ مگر تُہۍ وٕچھِو، مےٚ ووٚن نا تِمن تہٕ اسہِ منٛز قرآنِ مجیٖد پرنس اندر ٲس آسمان تہٕ زٔمیٖنٕچ فرق۔ اتھ ٲس آسمان تہٕ زٔمیٖنٕچ فرق۔ اسہِ چھُنہٕ یہِ تدبر قرآنِ مجیٖد کرنہٕ خٲطرٕ تیار۔ نہ، أسۍ کرو نہٕ تدبر، تفکر کرو نہٕ کینٛہہ۔ نہ کرو تدبر، نہ کرو تفکر۔ آ، أسۍ کرو شُمار، اسہِ کۭتیاہ ختمِ قرآن کٔرۍ۔ نہ حظ، فلاں مسجد اندر چھُ حافظِ قرآن، یہِ چھُ تراویح اندر أکِس دۄہس، یعنی شامس، تراویح اندر تقریباً ترٛےٚ پارٕ ختم کران۔ أمِس حظ چھُ پنُن ٹارگیٹ، أمِس چھُ 10 دۄہن اندر یہِ قرآنِ مجیٖد مکمل کرُن۔ یہِ چھُنہٕ قرآنِ مجیٖدس سۭتۍ حق ادٲیی۔ اگر أسۍ یہِ قرآنِ مجیٖد یاد کوٚر صرف تہٕ صرف تراویح اندر پرنہٕ خٲطرٕ، صرف تہٕ صرف تراویح اندر پرنہٕ خٲطرٕ، تیٚلہِ زٲنۍزیو تُہۍ، أسۍ چھِنہٕ حق ادٲیی اتھ قرآنِ مجیٖدس سۭتۍ کران۔ نہ، تیٚلہِ چھُنہٕ اَسہِ قرآنِ مجیٖدُک اقدارٕے خبر۔ بہرحال، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، یِم اٹکے أتھۍ تقویٰ کِس لفظس پٮ۪ٹھ۔ کتھ لفظس پٮ۪ٹھ؟ تقویٰ کِس لفظس پٮ۪ٹھ۔ کہِ تقویٰ کیٛاہ گوٚو؟ تقویٰہس پٮ۪ٹھ عمل کرٕنۍ کیٛاہ گٔے؟ أتھۍ لفظس پٮ۪ٹھ اٹکیو حضرت عمر ابن الخطاب، دوٚپُن، بہٕ کرٕ ہا مزید یہِ سمجھنٕچ کوٗشش۔ امہِ خٲطرٕ آیہِ کینٛہہ صحابہ کبار بُلاونہٕ، یِمن سۭتۍ مشورٕ کرِ حضرت عمر ابن الخطاب کہِ مےٚ تٲرۍتو سمجھ یہِ تقویٰ کیٛاہ گوٚو۔ اور مختلف صحابن آو اتھ اندر یہِ سوال کرنہٕ، کیازِ حدیث مبارکن اندر آمُت، سأل عمر ابن الخطاب عن التقوى۔ دوٚپنکھ، ہے، مےٚ تٲرۍتو سمجھ یہِ تقویٰ کیٛاہ گوٚو؟ مےٚ تٲرۍتو سمجھ یہِ تقویٰ کیٛاہ گوٚو؟ اور مختلف صحابو دِتۍ مختلف پنٕنۍ آرا، پنٕنۍ تجویز، پنُن مفہوم تقویٰ، تقویٰ کیٛاہ گوٚو؟ مگر حضرت عمر ابن الخطاب گٔے نہٕ مطمئن کینٛہہ۔ اتھ مجلس اندر اوس تشریف فرما حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ صٲب تہِ۔ سُہ تہِ اوس اتھ مجلس اندر۔ ابی ابن کعب تہِ اوس اتھ مجلس اندر موجود۔ اور ابی ابن کعب چھُ سُہ شخصیت، پننہِ دورِ حیٲتی اندرٕے فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم، فرمووُکھ، استقرأوا القرآن من أربعة۔ فرمووُکھ، قرآن ہیٚچھزیو، قرآنٕچ تفسیٖر، امیُک مفہوٗم، امیُک معنی، قرآن ہیٚچھزیو، قرآن پٔرزیو ژۄن شخصن نِش۔ پننہِ دورِ حیٲتی اندرٕے کوٚر یہِ اعلان عظمت وٲلۍ پیغمبر صٲبس۔ من أربعة، ژۄن شخصن نِش۔ تِم ژور شخص کم چھِ؟ گۄڈٕنیُک چھُ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دوٚیِم چھُ حضرت سالم مولا۔ ترٛیٚیِم چھُ معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ اور ژوٗرِم چھُ ابی ابن کعب، یُس اتھ مجلس اندر تشریف فرما اوس۔ یعنی یِمن اوس زیادٕ قرآن مجیدُک علم۔ أمۍ تہِ بوٗز یہِ حضرت عمر ابن الخطاب سُنٛد یہِ سوال۔ وۄنۍ لوٚگ یہِ عرض کرنہِ۔ وۄنۍ لوٚگ یہِ عرض کرنہِ۔ أمۍ سمجھو حضرت عمر رضی اللہ تعالیٰ عنہ یِمو الفاظو سۭتۍ۔ تُہۍ وٕچھِو تدبر تہٕ تفکر کیٛاہ اوس قرآن مجیدس۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، اے عمر رضی اللہ تعالیٰ عنہ، میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول، کیازِ تقوہُک یہِ مفہوم تہٕ معنی سمجھنہٕ خٲطرٕ چھُ اَسہِ تٔتھۍ دورس کُن رجوع کرُن، قرون اولیٰ ہس کُن، یتھ دورس اندر قرآن مجید نازل گوٚو، کیازِ تِمے چھِ اصل تفسیر قرآن مجیدٕچ زانان۔ اَسہِ چھُ واریاہ اتھ تقوہس معنی کٔرمٕتۍ پانے۔ اَسہِ اگر کانٛہہ ننٛگہٕ تہِ وُچھ، اَسہِ دوٚپ، ہے، یہِ ہسا چھُ أمِس تقوی۔ چھُنہٕ حض؟ اگر کانٛہہ پاگل تہِ اوس، دوٚپُکھ، یہِ ہسا چھُ فنا فی اللہ، أمِس چھُ توٚرمُت فِکرِ تقوی کتھ چھِ ونان۔ یا اگر رب العالمین کٲنٛسہِ آبہٕ نارِ تہِ پوٚژمُت چھُنہٕ یتھ حیٲتی اندر کینٛہہ، یہِ چھُنہٕ بُتھ چھلُن تہِ زانان کینٛہہ۔ سمجھ چھا حض یِوان؟ یہِ چھُنہٕ بُتھ چھلُن تہِ زانان کینٛہہ۔ اَسہِ کوٚر ناو، ہے، أمِس چھُ تقوی توٚرمُت فِکرِ، تقوی کتھ چھِ ونان؟ مگر نہ، تقوی ہیٚچھنہٕ خٲطرٕ چھُے ژےٚ قرون اولیٰ ہس کُن رجوع کرُن، یتھ دورس اندر قرآن مجید نٲزِل۔ کیازِ بہترین تفسیر زانن صحابہ کبار رضوان اللہ تعالیٰ۔ بہرحال، ابی ابن کعب گوٚو مخاطب حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ صٲبس۔ دوٚپنس، اے عمر، دوٚپنس، اما سلکت ذاک شوک، اما سلکت ذاک شوک، اے عمر، کیٛاہ چون گُزر چھا زانٛہہ کٲلۍ تمہِ وتہِ کِنۍ گوٚمُت، یتھ وتہِ پٮ۪ٹھ دۄشوٕنی طرفن کٔنٛڈۍ آسہٕ ہن بِچھٲوِتھ، کٔنٛڈۍ تارٕ آسہٕ ہن؟ سمجھ چھا حض یِوان؟ کیٛاہ چون گُزر چھا تمہِ وتہِ کِنۍ گوٚمُت، ییٚمہِ وتہِ کِنۍ دٔچھِنۍ تہِ تہٕ کھووُر تہِ کٔنٛڈۍ آسہٕ ہن، یپٲرۍ گُزرُن مُشکِل چھُ گژھان؟ حضرت عمر ابن الخطاب لوٚگ وننہِ، دوٚپنس، نعم یا بلیٰ۔ دوٚپنس، آ، مےٚ چھُ تمہِ وتہِ کِنۍ گُزر گوٚمُت، یپٲرۍ دٔچھِنۍ تہِ تہٕ کھووُر تہِ کیٛاہ ٲسۍ آسان؟ کیٛاہ ٲسۍ آسان؟ کٔنٛڈۍ۔ ابی ابن کعب لوٚگُس وننہِ، فما عملت فیہ، پتہٕ کیٛاہ کوٚرُتھ ژےٚ تتھ وتہِ کِنۍ ییٚلہِ ژٕ گُزران اوسُکھ؟ چٲنۍ عمل کیٛاہ روٗز؟ ژےٚ کِتھ کٔنۍ کٔرتھن سۄ وتھ پار؟ تُہۍ وٕچھِو حض تفکر تہٕ تدبر کیٛاہ چھُ۔ أمِس چھُ اللہ تعالیٰ یِہُنٛد یہِ کردار تہٕ کیریکٹر وٕچھِتھ رضی اللہ عنہم ورضوا عنہ یۄس سرٹیفکیٹ چھِ، سۄ چھِ اجرا کران۔ حضرت عمر لوٚگُس وننہِ رضی اللہ تعالیٰ عنہ، دوٚپنس، بہٕ ہا پوٚکُس، مگر شمرت واجتحدت۔ شمرت، دوٚپنس، مےٚ ووٚٹھ پنُن لباس۔ تشمر کتھ چھِ ونان؟ یعنی انسان ییٚمہِ ساتہٕ نٔرۍ چھُنہ وٹان وضو کرنہٕ خٲطرٕ، یِمن نرٮ۪ن گوٚژھ نہٕ، یعنی یتھ اگر نہٕ یہِ نٔرۍ وٹہِ، یہِ گژھِ نا اوٚدُر۔ اور ییٚتنس چھُ مُراد پوٗرٕ لباس۔ حضرت عمر ابن الخطاب لوٚگُس وننہِ، مےٚ سٮ۪موٹھ، مےٚ ووٚٹھ یہِ پنُن سورُے لباس۔ اور واجتحدت، بیٚیہِ کوٚرُن بچاو اختیار کہِ یہِ لباس گوٚژھ نہٕ یتھ کٔنٛڈِس اندر پھسُن، ییٚمہِ سۭتۍ یہِ میون لباس مُتٲثر گژھِ۔ حضرت ابی ابن کعب لوٚگُس وننہِ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، فذلک تقوی۔ دوٚپنس، اے عمر صٲب، یِہوٚے گوٚو تقوی۔ کیٛاہ دوٚپنس؟ یِہوٚے گوٚو تقوی۔ پنُن وجوٗد، پنُن نفس، پنُن پان، یہِ چھُ معصیتس نِش یِتھے کٔنۍ بچاوُن۔ یہِ چھُ نافرمٲنی نِش یِتھے کٔنۍ بچاوُن۔ یہِ چھُ بٲغی بننہٕ نِش یِتھے کٔنۍ بچاوُن، یِتھ کٔنۍ ژٕ پنُن لباس کٔنٛڈۍ تارِ، کٔنٛڈۍ لورٮ۪ن برونٛٹھ کنہِ بچاوان چھُکھ۔ یہِ دِژ تقویچ ڈیفینیشن حضرت ابی ابن کعب رضی اللہ تعالیٰ عنہ۔ اور یہِ بوٗزِتھ گوٚو مطمئن حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، یِہوٚے گوٚو تقویٰ۔ کیازِ اَسہِ چھِ قرآنِ مجیدس اندر اللہ تعالیٰ ہن نصیحت تہٕ وصیحت کٔرمٕژ۔ وَلَقَدْ وَصَّيْنَا الَّذِينَ أُوتُوا الْكِتَابَ مِنْ قَبْلِكُمْ وَإِيَّاكُمْ أَنِ اتَّقُوا اللَّهَ۔ سورہ نساء، پارہ نمبر 5۔ اللہ تعالیٰ بیان کران، یا رسول اللہ، وَلَقَدْ وَصَّيْنَا، اسہِ حض کٔر وصیحت تۄہہِ، اسہِ حض کٔر نصیحت تۄہہِ۔ وَلَقَدْ وَصَّيْنَا، اللہ تعالیٰ ونان اسہِ۔ اکھ کٔر أُوتُوا الْكِتَابَ، اہلِ کتابن، مِنْ قَبْلِكُمْ، یِم تۄہہِ برونٛٹھ ٲسۍ۔ یعنی اسہِ پوٚر یہوٗدن تہِ یِہوٚے وعظ، اسہِ پوٚر نصارا، یِم چھِ تِمن تہِ یِہوٚے وعظ۔ یِم تۄہہِ برونٛٹھ یِم اُمت آسہٕ، اہلِ کتاب ٲسۍ، تِمن تہِ پوٚر اسہِ یِہوٚے وعظ، تِمن تہِ کوٚر اسہِ یِہوٚے نصیحت تہٕ وصیحت۔ اور وَإِيَّاكُمْ، تۄہہِ تہِ چھِ یِہوٚے نصیحت تہٕ وصیحت کران، یا رسول اللہ۔ تُہۍ کٔرِو وۄنۍ پننِس اُمتس باور۔ سۄ کیٛاہ نصیحت تہٕ وصیحت چھےٚ؟ أَنِ اتَّقُوا اللَّهَ، تُہۍ کٔرۍزیو پننہِ زندگی اندر تقویٰ اختیار۔ یعنی تۄہہِ گژھِ یہِ چیٖز محسوٗس گژھُن، تۄہہِ گژھِ یہِ چیٖز احساس گژھُن زِ اگر نہٕ مےٚ کٕہٕنۍ وٕچھان چھُ، اگر بہٕ خلوتس اندر چھُس، مےٚ پٮ۪ٹھ چھنہٕ لوٗکن ہٕنٛز نظر کینٛہہ، مگر یہِ احساس گژھِ تۄہہِ پٲدٕ گژھُن، مےٚ چھُ وٕچھان حضرت رب العالمین۔ لِيَعْلَمَ اللَّهُ مَنْ يَخَافُهُ بِالْغَيْبِ۔ کیازِ اللہ تعالیٰ چھُ پانے تقاضہٕ کران۔ سورہ مائدہس اندر، لِيَعْلَمَ اللَّهُ مَنْ يَخَافُهُ بِالْغَيْبِ۔ بہٕ چھُس یژھان یہِ چیٖز نٔنراوُن کہِ مےٚ کُس کھوژِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ أمِس مےٚ ورٲے کٕہٕنۍ آسہِ وٕچھان۔ لوٗکن برونٛٹھ کنہِ ہیٚکہِ یہِ تقوہُک مُظٲہرٕ کٔرِتھ، لوٗکن ہیٚکہِ یہِ ؤنِتھ، ہے، بہٕ چھُس اللہ تعالیٰ ہس کھوژان، مگر ییٚمہِ ساتہٕ یہِ خلوتس اندر آسہِ، تمہِ ساتہٕ گژھِ یہِ آسُن کھوژن وول رب العالمینس۔ أمِس چھُ حضرت امام مسلم رحمہ اللہ حدیث مبارک کتاب الایمانس اندر انان، فرماوان، اکثر تہٕ بیشتر ٲسۍ دعا آسان کران عظمت وول پیغمبر۔ ژور چیٖز ٲسۍ منگان رب العالمینس، ژور چیٖز۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى۔ امہِ حدیث مبارکُک راوی تہِ چھُ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ فرمان، اکثر تہٕ بیشتر اوس یہِ دعا آسان کران عظمت وول پیغمبر حضرت رب العالمینس کہِ رب العالمین، أسألك الهدى، أسألك، مےٚ کٔرۍ زِ ژٕ ہدایت۔ ہدایت کُس منگان پننہِ خٲطرٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر مولوی صٲبس ونو، ہے، رب کٔرنے ہدایت، أمِس گژھِ یہِ ناگوار، گژھٮ۪س نہ؟ أمِس گژھِ ناگوار۔ ییٚتہِ نَس چھُ عظمت وول پیغمبر پننہِ خٲطرٕ منگان ہدایت، رۄبا، مےٚ کٔرۍ زِ اصلُک ہدایت۔ والتقى، بیٚیہِ تھٲیزٮ۪م تقواہس پٮ۪ٹھ۔ یعنی میٲنِس سیٖنس، میٲنِس دِلس اندر گژھِ ہمیشہِ چون خوف آسُن۔ التقوى هاهنا، التقوى هاهنا، التقوى هاهنا، وأشار إلى صدره ثلاث مرات۔ پننِس دِلہِ مبارکس کُن اشارٕ کٔرِتھ ترٛیٚیہِ لٹہِ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، تقویٰ چھُ ییٚتنس، تقویٰ کتہِ نس چھُ؟ دِلس اندر۔ یہِ ہٮ۪کن نہٕ لُکھ وٕچھِتھ، یہِ ہیٚکہِ یِہوٚے انسان محسوٗس کٔرِتھ، ییٚمہِ تقویٰ پننِس دِلس اندر بسومُت آسہِ۔ والعفاف والغنى، بیٚیہِ عافیت، عفیف، پاکیزٕ، صاف روزنُک، طاہر روزنُک تقاضہٕ کران محمد رسول اللہ۔ میون اندروٗن تہِ تہٕ میون بیروٗن تہِ گژھِ صاف تہٕ پاک گژھُن۔ والغنى، اور مےٚ بناو غنی، یعنی پانس ورٲے تھٲوزٮ۪م نہٕ بیٚیہِ کٲنٛسہِ کُن محتاج۔ لُکھ ہٮ۪کنم پامہٕ دِتھ، مگر ژٕ دِکھ نہٕ پام۔ اور چٲنۍ بندگی، ژےٚ برونٛٹھ کنہِ اتھٕ دارُن، یہِ میون یہِ سرِ مُبارک ژےٚ برونٛٹھ کنہِ خم کرُن، اتھ اندر چھُ عزت، اتھ اندر چھُ ذلت چھِ ییٚمہِ ساتہٕ ژٕ غٲرن برونٛٹھ کنہِ ترٛاوکھ۔ یِمن ژۄن چیٖزن متعلق اوس اکثر تہٕ بیشتر دعا آسان کران محمد رسول اللہ۔ اتھ اندر چھُ تقویٰ تہِ۔ اور روزن ہُنٛد تقاضہٕ چھُ یی۔ فرضیت پتہٕ چھُ اللہ تعالیٰ اتھ آیات مبارکس اندر امہِ کُے تذکرٕ کران، لعلکم تتقون۔ تۄہہِ گژھِ روزن ہٕنٛدِ ذٔریعہٕ تقویٰ حٲصِل گژھُن۔ اگر نَے گوٚو، تیٚلہِ کیٛاہ چھُ؟ الا الظمأ۔ اگر نَے تقویٰ حٲصِل گوٚو، تیٚلہِ کوٚر بیان حضرت رسول کائنات صلی اللہ علیہ وسلم، کم من صائم، کم من صائم لیس لہ من صیامہ الا الظمأ۔ کۭتیاہ آسن تِم روزدار، کۭتیاہ روزدار، یِمو طلوع پٮ۪ٹھٕ غروب آفتابس تام کھٮ۪ن چٮ۪ن ترٛوو، باقٕے معاملات طے کٔرِکھ نہٕ، مگر الا الظمأ کوٚر بیان رسول کائنات۔ فرمووُکھ، مگر محشر کِس میدانس اندر امہِ مشقت ورٲے، امہِ تریشہِ تریش کرنہٕ ورٲے کرِ نہٕ اللہ تعالیٰ تِمن روزن ہُنٛد اجر عطا۔ اَسہِ سورُے ضایع۔ یا وکم من قائم لیس لہ من قیامہ الا السهر، یا کۭتیاہ تِم قیام کرن وٲلۍ، بالخصوص رمضان المبارکس اندر تہجد پرن وٲلۍ، یعنی اگر تِم تہجدس اندر یِم ٲٹھ رکعت ادا کرن یا عشاء کِس وقتس سۭتی تراویح ادا کرن، یہِ چھُنہٕ کُنُے نماز، چھِ تہجد نماز۔ فرمو، کۭتیاہ قیام کرن وٲلۍ الا السهر، یِمن محشر کِس میدانس اندر مشقت تہٕ تھکاوٹ ورٲے بیٚیہِ کانٛہہ چیٖز گژھِ نہٕ حٲصِل۔ یِم آسن تھٔکمٕتۍ قیام کران کران، مگر اللہ تعالیٰ دِیَکھ نہٕ مٔزوٗرۍ، کیازِ یِمن آسہِ نہٕ تقوی حٲصِل گوٚمُت۔ أمِس چھُ میانیو ٹاٹھیو تہٕ میانیو عزیٖزو اللہ تعالیٰ بیان کران، لعلکم تتقون، تۄہہِ گژھِ تقوی حٲصِل گژھُن۔ بہٕ کۭتہن چیٖزن کُن کرٕ اِشارٕ۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، درویش نما صحابہ۔ أمِس چھُنہ، یِم ٲسۍ کَن تھاوان عظمت وٲلِس پیغمبر سٕنٛدِس فرمودات۔ ابو ذر غفاری کران بیان، قال لی رسول اللہ، فرماوان دۄہ اکہِ لٹہِ ووٚن عظمت وٲلۍ پیغمبرن لی مےٚ، یعنی الگ آسہِ ہے کُنہِ جایہِ۔ قال لی رسول اللہ، ہے، مےٚ ہا گٔے مُخاطب عظمت وول پیغمبر لی۔ دوٚپُم، اے ابو ذر، اتق اللہ حیث ما کنت۔ ہے، رب العالمینس ٲسۍ زِ کھوژان۔ حیث ما کنت، ژٕ ییٚتنس آسکھ تہٕ تتنس۔ ژٕ جلوتس اندر آسکھا یا خلوتس اندر آسکھا؟ جلوتس اندر یعنی لوٗکن برونٛٹھ کنہِ، ہجوٗمس برونٛٹھ کنہِ، عوامس برونٛٹھ کنہِ، اتنس کھوژِ انسان گۄناہ کرنس۔ یا خلوتس اندر آسکھا، ییٚمہِ ساتہٕ نہٕ ژےٚ پٮ۪ٹھ لوٗکن ہٕنٛز نظرٕ آسن۔ عظمت وٲلۍ پیغمبر کوٚرُس بیان، امہِ ساتہٕ تہِ کھوژِ رب العالمین، ییٚمہِ ساتہٕ گۄناہ کرُن ژےٚ ژےٚ آسان باسی۔ ییٚمہِ ساتہٕ گۄناہ کرنہٕ چٲنِس پٮ۪ٹھ باقین ہٕنٛز نظرٕ آسن نہٕ، مگر تمہِ ساتہٕ تہِ کھوٗژِ رب العالمینس۔ فرمان، قال لی رسول اللہ، یہِ ووٚن مےٚ، تمہِ ساتہٕ اوسُس بہٕ کُنُے زوٚنُے۔ قال لی رسول اللہ، حضرت ابو ذر غفاری رضی اللہ، اصحاب صفہ ہن اندر اوس أمۍ سُنٛد شمار گژھان۔ اور ابو ذر غفاریَن کوٚر اتھ تقویٰ، اتھ نصیحتس تہٕ وصیتس پٮ۪ٹھ ییٖژ عمل، ییٖژ عمل۔ دۄہہِ لٹہِ آو شخص اکھ، مہمان اکھ گرٕ۔ یہِ ژاو ابو ذر غفاری سُنٛد گرٕ۔ أمۍ وُچھ نہٕ اتہِ کِہیٖنۍ سامان۔ أمۍ وُچھ نہٕ سامان، ناسنس برابر۔ دوٚپنس، اے ابو ذر غفاری، ژےٚ نے ییٚتہِ سامانٕے، ژٕ کِتھ کٔنۍ زندگی بسر کران؟ چون مکانٕے چھُ خٲلی، چون گرٕے چھُ خٲلی، یہِ زندگی کِتھ کٔنۍ ژٕ گُزاران؟ ابو ذر غفاری، اتق اللہ۔ أمِس کوٚر یہِ عظمت وٲلِس پیغمبر سُنٛد تقویٰ، یہِ نصیحت وصیت، أمۍ کوٚر یہِ یوٗت مُتٲثر۔ أمۍ ترٛوو مال جمع کرنُے۔ أمۍ دوٚپ، اگر بہٕ یہِ چیٖز جمع کرٕ، خبر یہِ ما گژھِ مےٚ خلاف تقویٰ۔ سمجھ حض یِوان؟ کیٛاہ مےٚ ما گژھِ مالُک محبت زیادٕ اللہ تعالیٰ سٕنٛدِس محبتس پٮ۪ٹھ؟ یہِ لوٚگ أمِس مہمانس عرض کرنہِ، دوٚپنس، بہٕ چھُس مال جمع کران تمہِ گرٕ خٲطرٕ، ییٚتہِ مےٚ ہمیشگی اختیار چھِ کرٕنۍ۔ یہِ چھُ عارضی گرٕ، آز چھُ، پگاہ آسہِ نہٕ۔ سمجھنٕچ کٔرۍزیو کوٗشِش۔ یہِ چھُ کردار تہٕ کریکٹر حضرت ابو ذر غفاری سُنٛد۔ مورخو لیوٗکھ، گاسہٕ تُل چھُنہ گاسہٕ تُل، گاسہٕ تُلِس اوس کھوژان حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ اَمی اگر پنٕنۍ نسبت آسہِ نا کٲنٛسہِ دِنۍ، سۄ دیٖزِ یِمنٕے اسلافن سۭتۍ۔ یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ لوٗٹھ کرنہِ درٛامٕتۍ کینٛہہ۔ یِم ٲسۍ نہٕ روزٕ تھٲوِتھ تہِ، روزن ہٕنٛدِس حالتس اندر تہِ ٲسۍ نہٕ یِم حرام کھٮ۪نٕکۍ قٲیِل۔ نہ، یِم ٲسۍ پرہیزگار رمضان المبارکس اندر تہِ تہٕ رمضان ورٲے تہِ۔ اَمی ییٚمہِ ساتہٕ دۄہ اَکہِ لَٹہِ وُچھ ابو ذر غفاری حضرت رسول کائنات صلی اللہ علیہ وسلم۔ یِہُنٛد یہِ تقویٰ، یہِ زُہد وُچھِتھ عظمت وٲلۍ پیغمبرو فرمو باقین صحابن، فرمووُکھ، "من سره أن ينظر إلى زهد عيسى ابن مريم فلينظر إلى أبي ذر۔" ؤلِو، اگر کٲنٛسہِ شوق چھُ، صحابو، اگر کانٛہہ شوق تھاوان چھُ، أن ينظر إلى زهد عيسى ابن مريم، اگر کٲنٛسہِ شوق چھُ، ذوق چھُ کہ بہٕ وٕچھٕ ہا حضرت عیسیٰ، یہِ کیٛاہ اوس؟ نبی اللہ تعالیٰ سُنٛد پیغمبر اوس نا؟ بہٕ وٕچھٕ ہا حضرت عیسیٰ سُنٛد تقویٰ کیٛاہ اوس، حضرت عیسیٰ سُنٛد زُہد کیٛاہ اوس، حضرت عیسیٰ کوٗتاہ اوس اللہ تعالیٰ ہس کھوژن وول، تٔمۍ سُنٛد تقویٰ کیٛاہ اوس۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، "فلينظر إلى أبي ذر"، سُہ وٕچھِو تیٚلہِ حضرت ابی ذر غفاری سٕنٛدِس تقواہس کُن۔ یُتھ تقویٰ ابی ذر غفاریس چھُ، یُتھُے تقویٰ اوس حضرت عیسیٰ علیہ الصلوۃ والسلام۔ تُہۍ چھِو موازنہٕ کتھ سۭتۍ چھُ کران محمد رسول اللہ۔ اور ساروی صحابو کھۄتہٕ اوس غریب ترین صحابہٕ ابو ذر غفاری رضی اللہ تعالیٰ۔ أمۍ سُنٛد موازنہٕ کتھ سۭتۍ کوٚرُکھ؟ حضرت عیسیٰ ابن مریم سٕنٛدِس تقواہس۔ تُہۍ پٔرِو تاریخ، یہِ چھُ یِہوٚے اَمہِ نصیحتُک اثر یُس أمِس عظمت وٲلۍ پیغمبرو کوٚر۔ فرموس، یا ابو ذر، اتق اللہ حیث ما کنت، رۄبس کھوٗژِ، ژٕ ییٚتنس آسکھ تہٕ تتنس۔ بس رۄب سُنٛد خوف تھٲیزِ ملحوظ نظر۔ اور یُتُے یوت نہٕ کینٛہہ، یہِ نصیحت گٔے ییٖژ اثر انداز۔ أمۍ ترٛوو لُکن سۭتۍ میل جول۔ أمۍ ترٛوو باقین صحابن سۭتۍ وۄتھُن بِہُنُے۔ أمۍ کٔر تنہٲیی اختیار۔ کیٛاہ کٔرٕن؟ دوٚپُن، نہ، بہٕ کرٕ اتھ وصیتس پٮ۪ٹھ ڈاکھ۔ أمۍ کٔر تنہٲیی اختیار۔ غزوہ تبوک کِس موقعس پٮ۪ٹھ وٕچھ یہِ پکان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أمِس گوٚو ہنا واتنس اندر دیری، أمِس اوس اوٗنٹ، یہِ اوس کمزور۔ دوٗری پیٚیہِ نظر ابو ذر غفاریس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اوس کُنُے زوٚنُے پکان۔ صحابن کُن گٔے مُخٲطِب، دوٚپنس، اگر نے بہٕ کُنہِ مغالطس اندر مبتلا چھُس، یہِ چھُنا ابو ذر غفاری؟ صحابہٕ لٔگۍ عرض کرنہِ، اہن حض یا رسول اللہ۔ چھُنا باقی دوٗرِ چھُنا بعض اوقات گژھان مغالطہٕ شخص پرٛزناونس اندر۔ فرمووُکھ، نعم، یہِ حض چھُ ابو ذر غفاری یا رسول اللہ۔ فرمووُکھ، یرحم اللہ ابی ذر، رب کٔرِن ابو ذر غفاریس پننِس رحمتس امیدوار۔ یہِ کوٚرنس دعا رسول کائنات۔ یمشی وحدہ، تُہۍ ییٚلہِ تہِ یہِ وٕچھوُن، یہِ آسیو کُنُے زوٚنُے پکان۔ أمۍ ترٛوو میل جول۔ یمشی وحدہ، ابو ذر غفاری ییٚلہِ تُہۍ وٕچھوُن نا، یہِ آسہِ اکثر تہٕ بیشتر کُنُے زوٚنُے پکان۔ وۄنۍ تھٲیزیو یاد، و یموت وحدہ، ییٚلہِ یہِ گُزرِ نا، یہِ آسہِ تَمہِ ساتہٕ تہِ کُنُے زوٚنُے۔ یہِ کیٛاہ آسہِ؟ یہِ آسہِ تَمہِ ساتہٕ تہِ کُنُے زوٚنُے۔ اور یہِ کٔر پیشن گویی ابو ذر غفاری سٕنٛدِ حیٲتی اندرٕے حضرت رسول اکرم۔ تاریخ چھُنا گواہ، ییٚمہِ ساتہٕ پتہٕ گُزریو نا، یہِ اوس تَمہِ ساتہٕ تہِ کُنُے زوٚنُے۔ کوٗر یا زٔنۍ ٲسٕس سۭتۍ، بیٚیہِ غۄلام اکھ۔ اور نصیحت تہٕ وصیت کٔرٕن تَمہِ ساتہٕ پننہِ کورِ یا پننہِ زنہِ۔ نہ حض گابرزِ نہٕ کینٛہہ۔ میون جنازٕ گژھِ عزت تہٕ اکرام سان۔ مےٚ چھِ پیشن گویی کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ اوس نبی سٕنٛدِس فرماونس پٮ۪ٹھ پژھ۔ اَسہِ چھُنہٕ ؤنۍ ؤنۍ پژھ گژھان۔ اَسہِ چھُنہٕ بوٗزۍ بوٗزۍ پژھ گژھان۔ اَسہِ چھُنہٕ پٔرۍ پٔرۍ پژھ گژھان۔ ییٚمہِ ساتہٕ زٔنۍ یا کوٗر لٔجِس وَنہِ، دوٚپنَس، "وۄنۍ کیٛاہ کَرو؟ أسۍ چھِ یَتھ مقامِ ربضہَس پٮ۪ٹھ کُنی زٔنی۔ چون کفن، چون دفن، تجہیز و تکفین، یہِ کِتھ کٔنۍ گژھِ مُمکِن؟" دوٚپنَس، "گابر مہٕ کر، پرواے مہٕ بر، مےٚ چھِ پیشن گویی کٔرمٕژ عظمت وٲلۍ پیغمبر۔ میون جنازٕ گژھِ عزت تہٕ اکرام سان۔ ہاں، مگر اَکہِ چیٖزُک تھٲیزیو خیال، تقویٰ وٕچھِو کیٛاہ۔" دوٚپنَس، "میون جنازٕ گژھِ سُہ شخص پَرُن یُس نہٕ دُنیاہَس اندر کانٛہہ ذِمہٕ دار آسہِ روٗدمُت۔" ذِمہٕ دار کیٛاہ گوٚو؟ یُس نہٕ دُنیاہَس اندر دۄن نفرن تہِ زیُٹھ آسہِ بنیومُت، دۄن نفرن تہِ آسہِ زیُٹھ بنیومُت، تٔمِس شخصس دیٖزیو نہٕ مےٚ جنازٕ پرنہٕ، کیازِ مُمکِن چھُ تٔمِس آسہِ پننِس منصبس سۭتۍ حق تلفی گٔمٕژ۔ کیازِ ندامتُک سبب فرمو عظمت وٲلۍ پیغمبر۔ محشر کِس میدانس اندر اکثر تہٕ بیشتر آسن تِم لُکھ نٲدِم تہٕ پشیمان، یِم دُنیاہس اندر کیٛاہ کُنہِ منصبس پٮ۪ٹھ فائز، پریزیڈنٹ اوس، زیُٹھ اوس، از ما چھِ ونان وسنُے کانٛہہ اگر کانٛہہ بندٕ۔ فرمو رسول کائنات، ساروی کھۄتہٕ پشیمان، نٲدِم آسن یِمے محشر کِس میدانس۔ امی کٔر نصیحت، دوٚپنس، سُہ شخص گژھِ نہٕ مےٚ جنازٕ پرُن، میٲنِس جنازس قیادت کرُن، امامت کرُن، یُس دُنیاہس اندر دۄن شخصن تہِ آسہِ زیُٹھ بنیومُت۔ بہرحال، یہِ کرو بیٚیِس کُنہِ موقعس پٮ۪ٹھ امیُک تذکرٕ۔ عظمت وٲلۍ پیغمبرو فرمو، یمشی وحدہ، یہِ پکہِ کُنُے زوٚنُے۔ و یموت وحدہ، ییٚمہِ ساتہٕ یہِ گُزرِ، انتقالِ پُرملال کرِ، تَمہِ ساتہٕ تہِ آسہِ یہِ کُنُے زوٚنُے۔ و یبعث وحدہ، بیٚیہِ ییٚمہِ ساتہٕ یہِ دوبارٕ زِندٕ یی کرنہٕ محشر کِس میدانس اندر، تمہِ ساتہٕ تہِ آسہِ کُنُے زوٚنُے حضرت ابو ذر غفاری رضی اللہ عنہ۔ یہِ چھُ تقویٰ۔ حضرت عمر ابن الخطابن وُچھ پننہِ، یعنی دورِ خلافتس اندر، مسجد نبوی اندر ابو ذر غفاری۔ دوٚپنس، "ما لی اراک وحدک"، اے ابو ذر صٲبا، ژٕ کیازِ کُنُے زوٚنُے؟ ژٕ کیازِ؟ جواب چھُ کیٛاہ دیُتنس؟ دوٚپنس، اے عمر رضی اللہ تعالیٰ عنہ، بوز بہٕ کیٛازِ چھُس کُنُے زوٚن۔ دوٚپنس، الوحدۃ خیر من جلیس السوء۔ دوٚپنس، کُنُے زوٚنُے تنہا روزُن چھُ بہتر تمہِ مجلسہِ کھۄتہٕ ییٚمہِ مجلسہِ ہٕنٛدۍ لوٗکھ ناکارٕ آسن۔ ییٚمہِ مجلسہِ ہٕنٛدۍ لوٗکھ بدکار آسن، ییٚمہِ مجلسہِ ہٕنٛدۍ لوٗکھ بٲغی آسن خدایس تہٕ رسول خدایس پٮ۪ٹھ۔ الوحدۃ خیر من جلیس السوء۔ یِمے چھِ الفاظ حدیث مبارک۔ دوٚپنس، بہٕ چھُس تنہٲیی اختیار امی موٗجوٗب کران کہِ بہٕ چھُس نہٕ یژھان تِمن مجلسن اندر بِہُن یِمن مجلسن اندر بغاوت آسہِ گژھان خدایس تہٕ رسول خدایس۔ یعنی یِم لوٗکھ نہٕ صحیح آسن، تِمن اندر چھُس نہٕ یژھان بہٕ بِہُن، لہذا بہٕ چھُس تنہٲیی اختیار کران۔ یہِ چھُ ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ اتق اللہ حیث ما کنت۔ أمۍ اَکہِ نصیحت تہٕ وصیحت کوٚر یوٗت مُتٲثِر حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ مگر أسۍ چھِنہٕ ٹٮ۪سہِ مَس ہٮ۪کان گٔژھِتھ۔ نہ۔ أسۍ چھِ تقوہُک واز۔ وٕنکٮ۪س چھُ أکِس أکِس دۄہس پانٛژن پانٛژن وقتن چھُ أکِس أکِس مسجدِ اندر دینی درس و تدریسُک اہتمام گژھان، مگر اَسہِ چھُنہٕ اثرٕے گژھان۔ أسۍ یُتھُے دٲخِل گژھان چھِ، تیُتھُے چھِ واپس تہِ نیران۔ صرف اجتماعات، فلٲنۍ، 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 فلٲنۍ جایہِ، فلٲنۍ مقرر، دوران چھِ أسۍ، بوزان چھِ أسۍ، مگر یِتھ کٔنۍ أسۍ اژان چھِ، تَمہِ کھۄتہٕ بدتر چھِ أسۍ واپس تہِ نیران۔ اَسہِ چھُنہٕ اثرٕے گژھان۔ أسۍ چھِ یَتھ بالخصوٗص پننہِ وادی کُن نظر تراوان۔ اَسہِ چھُ باسان، یہِ چھُ گاش، مگر أسۍ چھِ گٹن اندر گرفتار۔ امی ونیو نا سُلی، سُلی ونیو کٲشِر مفسر قرآن شیخ نور الدین نورانی رحمت اللہ علیہ۔ سون شیخ فخرن گژھِ ونُن، یہِ کُن چھُ؟ یہِ چھُ سون شیخ۔ تِمو ونیو سُلی، یتھ واوٕ ہالے ژونگ کُس زالے، تیٚلہِ کنہِ زالس علم تے دیٖن۔ پرُن گژھِ۔ یعنی بالخصوٗص اگر کٔشیٖرِ ہٕنٛز کتھ کرو أسۍ، یتھ اوس گٹہٕ لٔجمٕژ، یتھ اوس انہِ گٹہٕ چھےٚ گٔمٕژ، ظُلماتو چھِ أسۍ دٔچھِنۍ تہٕ کھووُر أسۍ چھِ ولنہٕ آمٕتۍ۔ کُس چھُ سُہ شخص یُس یِمن ظُلماتن یتھ انہِ گٔٹِس اندر ژونگ زالہِ؟ اور ژونگ تہِ گژھِ سُہ آسُن یتھ تیٖل، ژٲنٛگِس چھُنہ تیٖل آسان، چھُنہٕ حظ؟ تیٖلہٕ بدل کیٛاہ چھُ زالُن؟ علم تے، یعنی علمُک، دیٖنی علمُک تیٖل چھُ اَسہِ اَتھ ژٲنٛگِس زالُن۔ سُہ چھُنہٕ زالنہٕ خٲطرٕ تیارٕے کانٛہہ۔ أسۍ چھِ بڑٕ ڈِفِکَلٹ سُچویشنَس اندر، واللہ۔ أسۍ چھِ ظُلماتن گٹن اندر، مگر ژونگ زالنہٕ خٲطرٕ چھُنہٕ تیارٕے گژھان کانٛہہ، یُس ژونگ یتھ گٹہٕ ژلراوِ۔ پر کتھ ترٲوِتھ سۄ کتھ پالے، سورُے علم چھُے الف لام میم۔ سُلی گوٚو سُہ ؤنِتھ۔ اللہ تعالیٰ کٔرنس غریقِ رحمت، کروٹ کروٹ کٔرنس رب العالمین مغفرت نصیب۔ پر کتھ ترٲوِتھ، یعنی تمام کتھٕ یک طرفہ ترٲوِتھ، سۄ ییٚمۍ سٕنٛز کتھ آسہِ تہٕ تٔمۍ سٕنٛز۔ سۄ کس پالے؟ آ، اکھ کتھ پالہِ، قرآن تہٕ حدیث۔ سورُے علم چھُ الف لام، یعنی قرآن مجیدس کُن اشارٕ۔ علم یعنی کُل علم، کُل علم، سورُے علم چھُ قرآن مجید۔ بیٚیہِ امِچ تفسیٖر، امِچ وضاحت یۄس کٔر پننہِ حیٲتی اندر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی یہِ قرآن مجید کری ژےٚ اصل تقواہس کُن رہبری تہٕ رہنمٲیی۔ سورُے علم چھُ الف لام میم۔ مگر أسۍ چھِنہٕ یہِ علم حٲصِل کرنہٕ خٲطرٕ تیار۔ أسۍ چھِنہٕ یہِ قرآن مجید پرنہٕ خٲطرٕ، سرنہٕ خٲطرٕ تیار۔ وۄنۍ اگر پوٚر تہِ، الا ماشاء اللہ، سٲری نہٕ کینٛہہ، الا ماشاء اللہ۔ وۄنۍ اگر یہِ علم حٲصِل کوٚر تہِ، تیٚلہِ کوٚر امہِ موٗجوٗب أسۍ ترٛاوو اکھ أکِس پٮ۪ٹھ دباو۔ أسۍ ترٛاوو کیٛاہ؟ اکھ أکِس پٮ۪ٹھ دباو۔ أسۍ دپو، ہے، بہٕ چھُس سورُے زانان، بیٛاکھ ونہِ، بہٕ چھُس سورُے زانان۔ آز وٕچھِو تُہۍ سوشل میٖڈیاہس پٮ۪ٹھ۔ یہِ چھُ بیٛاکھ اکھ مُصیٖبت اکھ۔ اسہِ زانہِ ہے نہٕ کٕہٕنۍ، ما زانہِ ہے؟ یا أسۍ ما ٲسۍ تمہِ پروفایلٕکی؟ اسہِ ما اوس سۄ ڈگنِٹی؟ اسہِ اوس نہٕ سُہ سٹیٹسٕے۔ اسہِ زانہِ ہے نہٕ کٕہٕنۍ۔ اکھ اوس نٮ۪نٛدٕ کران، بیٛاکھ اوس کُس تام کٲم کران، بیٛاکھ اوس کالہٕ باب کٲم کران، یہِ اسہِ کُس زانہِ ہے؟ مگر یہِ چھُ امہِ سوشل میٖڈیا کہِ بدولت ژےٚ چھِ آز لُکھ زانان۔ مگر ژٕ چھُکھ اتھ چیٖزس آز ناجٲیز فٲیدٕ تُلان۔ اگر ژےٚ علم تہِ حٲصِل کوٚرُتھ، مگر لوٗکن دباو کرنہٕ خٲطرٕ۔ یہِ تہِ گوٚو سُلی ؤنِتھ شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ دپان چھُ، علما پوٚروہو وفہٕکہِ ہوسے، ژھلس چھِو زاگان أکِس اکھ۔ اکھ چھُ ونان أمِس، ہے، بہٕ چھُس زانن وول۔ بیٛاکھ چھُ ونان، بہٕ چھُس زانن وول۔ ہُہ چھُ ییٚمِس پٮ۪ٹھ کفرٕکۍ فتوا صادر کران، ہُہ چھُ ییٚمِس پٮ۪ٹھ ونان، ہُہ چھُ ییٚمِس ونان، ژٕ زانکھ نہٕ کِہیٖنۍ، یہِ چھُ أمِس ونان، بہٕ زانکھ نہٕ کِہیٖنۍ۔ یہِ تھٲیزیو یاد، ییٚتہِ چھُنہٕ کُل علم کٲنٛسے اللہ تعالیٰ ہن عطا کوٚرمُت، علمِ کُل یتھ أسۍ ونو۔ یعنی مکمل عالم یُس آسہِ، سُہ چھُنہٕ کٕہٕنۍ دُنیاہس اندر۔ بہٕ چھُس یہِ دعویٰ کران، مےٚ گژھِ نا دٔلیٖل آسٕنۍ؟ کھُلِو سورہ یوسف، پارہ نمبر 13۔ اللہ تعالیٰ ونان، "وفوق كل ذي علم عليم۔" یا رسول اللہ، مےٚ چھُ پرٛٮ۪تھ أکِس عٲلمس پٮ۪ٹھ بیٛاکھ سُہ عٲلم تھوٚومُت یُس تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ چھُ زانان۔ تٔمِس پٮ۪ٹھ تھوٚوُم سُہ یُس أمۍ سٕنٛدِ کھۄتہٕ زیادٕ چھُ زانان۔ کُل علم چھُنہٕ مےٚ کٲنٛسہِ عطا کوٚرمُت۔ بیٛاکھ زَنا چھُ اوترٕ وَنان أکِس، ہے، مےٚ کَریو فلٲنِس سوال، یہِ فعلِ مضارع یَتھ مُتعلِق یہِ کیٛاہ گوٚو؟ ہے، ژٕ پٔرۍزِ ہا گۄڈٕ قرآنِ مجیٖد۔ اللہ تعالیٰ چھُے وَنان، ژٕ پرٛژھ تیٚلی کٲنٛسہِ، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" ژٕ پرٛژھ تیٚلی کٲنٛسہِ ییٚلہِ نہٕ ژےٚ خبر آسی۔ کٲنٛسہِ امتحان کرنہٕ خٲطرٕ مہ کر ژٕ سوال، اتھ کوٚر نَے منع قرآنِ مجیدن، یہِ چھُنہٕ قرآنی مزاج کینٛہہ۔ تۄہہِ بنووٕ یتھ دیٖنس اکھ نہ اکھ لوٚگ تماشہٕ اکھ۔ اور تۄہہِ پتہٕ وٕچھِو لُکھ کیٛاہ چھِ لیکھان کمنٹن منٛز۔ ییٚتہِ ہیٚکہِ نہٕ کُل علم، یعنی پوٗرٕ عالم آسنُک دعوٕے کٔرِتھ کانٛہہ۔ کیٛازِ قرآنِ مجیٖد چھُ وَنان، "وفوق كل ذي علم عليم۔" موسیٰ صٲبُن کریو نا یی اَکہِ لَٹہِ، کریو نا؟ سورہ کہف چھُ نا پارہ نمبر 15 تہٕ 16 اندر۔ دوٚپُن، بہٕ چھُس پیغمبر، مےٚ آسہِ ساروی کھۄتہٕ زیادٕ علم۔ اللہ تعالیٰ ہَس گوٚو نہٕ یہِ برداشت۔ حالانکہ موسیٰ صٲبُن مزاج اوس نہٕ، یعنی یہِ اوس نہٕ اکھ نہ سُہ تکبرُک مظٲہرٕ کینٛہہ۔ تکبر چھُنہٕ انبیاء کرامن ہُنٛد شیوا۔ یا شخصن أکۍ پرٛژھنس، یتھ زمانس اندر کس آسہِ ساروی کھۄتہٕ زیادٕ علم؟ أمۍ دوٚپ، بہٕ چھُس پیغمبر، مےٚ چھُ رۄبس سۭتۍ رٲبطہٕ، مےٚ آسہِ ساروی کھۄتہٕ زیادٕ علم۔ مگر اللہ تعالیٰ ہس کھوٚتُس نہٕ پسند کینٛہہ۔ مےٚ پوٚرمے فلٲنۍ جایہِ، وۄنۍ کوٚرمے مےٚ یہِ، پتہٕ روٗدسے بہٕ ہُتہِ، نہ۔ اور رۄبن دوٚپنس، برونٛٹھ پکھ۔ اتہِ کُس سمکھیوس؟ حضرت خضر علیہ الصلوۃ والسلام، یُس رب العالمین سُنٛد بندٕ اوس۔ یہِ تہِ اوس بیٛاکھ نبی، پیغمبر۔ دوٚپنَس، برونٛٹھ پکھ، مےٚ چھُ أمِس چانہِ کھۄتہٕ زیادٕ علم عطا کوٚرمُت۔ بہرحال، علم حٲصِل کرُن کمہِ موٗجوٗب؟ عمل کرنہٕ خٲطرٕ، نہ کہِ دباو ترٛاونہٕ خٲطرٕ۔ یہِ چھُنہٕ اسلام ہیٚچھناوان۔ شیخ نور الدین نورانی رحمۃ اللہ علیہ، علما پوٚروہو وفقِ ہوسے، ژھلس چھُو زاگان أکِس اکھ۔ أسۍ چھِ ژھلس زاگان۔ یِتھ کٔنۍ بیول گگرس چھُنہ زاگان، یِتھے کٔنۍ چھِ زاگان۔ یِتھ کٔنۍ ژھل گگرس زاگان چھُ، یِتھے کٔنۍ چھُ زاگان اکھ عٲلِم بیٚکِس عٲلمس۔ أمِس کتنس گژھِ زبر تہٕ زیرِ اندر فرق، أتنی رٹُن۔ اوترٕ گٔے زبرِ اندر، یعنی زبر گٔے تٔمِس نہ وننس اندر چھکان، مےٚ ہیٚکہِ نہ گٔژھِتھ، ہیٚکہِ نہ حض گٔژھِتھ۔ زبر ٲس نہٕ کِہیٖنۍ، زبر آے پرنہٕ۔ یِہوٚے آیہِ کلپ کھالنہٕ أمِس۔ ہے، ژےٚ پٔرٕتھ زبر۔ ژھلس چھِو زاگان أکِس اکھ۔ کتھ چھُو گُمانے، أسۍ چھِ خاصا۔ تۄہہِ کتھ چھُو گُمان کران؟ أسۍ چھِ خاص، أسۍ چھِ سپیشل۔ تتہِ نہ ہو مۄکلیو نہٕ ساسہٕ منٛز اکھ۔ محشر کِس میدانس اندر نا، یعنی ساسہٕ چھُنہٕ مُراد کینٛہہ، لچھ، کرور آسن۔ مُشکِل چھُ کرورن اندر اگر کانٛہہ درٛاو۔ تُہۍ کتہِ چھِو پانے فٲصلہٕ کٔرمٕتۍ؟ لہذا یِمن چیٖزن نِش چھےٚ اجتناب کرنٕچ ضروٗرت۔ اسلام چھُنہٕ کانٛہہ تماشہٕ بناوُن کینٛہہ۔ آ، تُہۍ کٔرِو علم، کٔرِو حٲصِل، علم کٔرِو حٲصِل، مگر عمل کرنہٕ خٲطرٕ، نہ کہِ دباو ترٛاونہٕ خٲطرٕ۔ یہِ چھُنہٕ اسلٲمی مزاج کینٛہہ۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، وقت سپدیو اختتام۔ اللہ تعالیٰ ہس منگو، رب العالمین دِیِن بڑِ پایہِ پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين.